ٹاٹھیو بچو، أسۍ چھِ پران سٔتمہِ جمٲژ ہُنٛد سبق۔ پوٚر اَسہِ راتھ لداخ پٮ۪ٹھ چِٹھۍ۔ راتھ لیکھۍ اَسہِ اَمِکۍ، راتھ پوٚر اَسہِ یہِ سبق تہٕ آز کرو أسۍ اَمِکۍ سوال جواب۔ گۄڈٕنٮ۪تھ کرو أسۍ اَمچہِ خٲلی جایہِ۔ دِنہٕ آمتیو لفظو منٛز چھِ ژٲرِتھ مُنٲسِب لفظو سۭتۍ بٔرِو خٲلی جاے تہٕ چِٹھۍ کٔرِون مُکمل۔ آداب، چٲنۍ چِٹھۍ وٲژ۔ یہِ پٔرِتھ گوس بہٕ سٮ۪ٹھاہ خۄش زِ بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ أنۍمٕتۍ۔ مٔنٛزی وَنتَم افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستن ہُنٛد سَکھ پھیران۔ موسم کیُتھ چھُ؟ اَتہِ آسہِ از سَکھ تۭر، ییٚتہِ چھُ وُشنیر۔ وُنہِ لگہِ کمے کال، مارٕچ مۄکلن برونٛہے ووتُس بہٕ گرٕ۔ سکوٗل چھُنا گژھُن؟ پرنہٕ نا چھُنہٕ کینٛہہ یِوان۔ کِتابہٕ بیگ چھُ بنٛدٕے۔ سر گژھِ ناراض، ژٕ آسکھ پران۔ خٲر، گرِ ؤنۍزِ سارنٕے سلام۔ بچو، یہِ چھِ اکھ چِٹھۍ لیکھان پننِس دوستس۔ اتھ منٛز چھُ منٛزٕ یِم خٲلی جاے، یِمے بَرِ اَسہِ۔ چٲنۍ چِٹھۍ وٲژ، یہِ پٔرِتھ گوس بہٕ خۄش زِ بِٹہٕ چھُ پاس گوٚمُت تہٕ نمبر تہِ چھِن سٮ۪ٹھاہ أنۍمٕتۍ۔ مٔنٛزی وَنتَم افضل چھا وارَے؟ گَرِ نٮ۪بر روٗزِتھ ہا چھُ دوستن ہُنٛد سَکھ پھیران۔ موسم کیُتھ چھُ؟ اَتہِ آسہِ از سَکھ تۭر، ییٚتہِ چھُ وُشنیر۔ وُنہِ لگہِ کمٕے کال، مارٕچ مۄکلن برونٛہے ووتُس بہٕ گرٕ۔ سکوٗل چھُنا گژھُن؟ پرنہٕ نا چھُنہٕ خاص کینٛہہ یِوان۔ کِتاب بیگ چھُ بنٛدٕے۔ سر گژھِ ناراض، ژٕ آسکھ پران۔ خٲر، گرِ ؤنۍزٮ۪کھ سارنٕے سلام۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال، یِم لفظ کٔرِو جُملن منٛز استعمال۔ وٕچھِو سا بچو، بہٕ سمجھاو تۄہہِ جُملہٕ کیٛاہ گوٚو۔ تُہۍ چھِو پران موٗلہٕ اچھر، موٗلہٕ اچھرن منٛز چھِ أسۍ اچھر لیکھان۔ یِم اچھر ییٚلہِ رلان چھِ پانہٕ ؤنۍ، یِم چھِ اکھ لفظ بناوان۔ یِم اچھر چھِ بناوان اکھ لفظ اکھ۔ پتہٕ ییٚلہِ یِم لفظ پانہٕ ؤنۍ رلن، یِم چھِ بناوان جُملہٕ۔ تُہۍ چھِو پران، تۄہہِ چھُو پوٚرمُت یہِ پرٛٮ۪تھ کُنہِ کلاسس منٛز موٗلہٕ اچھر۔ تِم اچھر ییٚلہِ پانہٕ ؤنۍ رلن، تِم بناون اکھ لفظ اکھ۔ تِم لفظ ییٚلہِ پانہٕ ؤنۍ واریاہ لفظ رلن، تِم بناون اکھ جُملہٕ۔ یِتھَے کٔنۍ چھِ ییٚتنَس اَسہِ کینٛہہ جُملہٕ دِتھ تہٕ یِم چھِ اَسہِ، کینٛہہ لفظ چھِ اَسہِ دِتھ، یِم چھِ اَسہِ جُملن منٛز استعمال کرٕنۍ۔ چھُٹی۔ آز چھِ آتھوار، آز چھِ چھُٹی۔ وٕچھِو سا بچو، اَسہِ چھُ چھُٹی لفظ، اَتھ چھُ اَسہِ بناوُن جُملہٕ۔ مگر جُملہٕ چھُ تیُتھ بناوُن یَتھ خاص کانٛہہ معنی نیرِ، معنی دار جُملہٕ چھُ اَسہِ بناوُن۔ دوٚیِم گوٚو عبادت۔ خۄداے سٕنٛز عبادت گژھِ کرٕنۍ۔ گۄسٲنۍ۔ گۄسٲنۍ چھُ مندرس منٛز بِہِتھ۔ بال۔ کٔشیٖرِ چھِ أنٛدۍ أنٛدۍ بال۔ درجن واد۔ درجن گٔے 12۔ وٕچھ سا بچو، أسۍ چھِ انان بازرٕ سنگتر درجن۔ اکھ درجن انو، تِم گٔے 12۔ زٕ درجن انو، تِم گٔے 24۔ یِتھَے کٔنۍ ترٛےٚ درجن انو، تِم گٔے 36۔ درجن واد کیلہٕ چھِ خراب گٔمٕتۍ۔ خزانہٕ۔ زٔمیٖن تل درٛاو بوٚڑ خزانہٕ۔ شاندار۔ پیپر مٲشی چھُ وۄستٲدلہِ ہُنٛد اکھ شاندار نموٗنہٕ۔ مۄلٕج۔ مےٚ نِش چھِ واریاہ مۄلجہِ کِتابہٕ موٗجوٗد۔ وٕچھِو سا بچو، راتھ پوٚر اَسہِ، یَتھ منٛز پوٚر اَسہِ یہِ سبق مۄلُل۔ مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ تہِ، مۄلُل گوٚو قۭمتی، یُس واریاہ قۭمتی آسہِ۔ تاج۔ لامہٕ چھِ تاج لٲگِتھ نژان۔ وٕچھِو سا بچو، بیٚیہِ پَرٕ بہٕ یِم جُملہٕ، یِم لفظ کٔرِوکھ سا جُملن منٛز استعمال۔ چھُٹی۔ آز چھِ آتھوار، آز چھِ چھُٹی۔ عبادت۔ خۄداے سٕنٛز عبادت گژھِ کرٕنۍ۔ گۄسٲنۍ۔ گۄسٲنۍ چھُ مندرس منٛز بِہِتھ۔ بال۔ کٔشیٖرِ چھِ أنٛدۍ أنٛدۍ بال۔ درجن واد۔ درجن واد کیلہٕ چھِ خراب گٔمٕتۍ۔ خزانہٕ۔ زٔمیٖن تل درٛاو بوٚڑ خزانہٕ۔ شاندار۔ پیپر مٲشی چھُ وۄستٲدلہِ ہُنٛد اکھ شاندار نموٗنہٕ۔ مۄلٕج۔ مےٚ نِش چھِ واریاہ مۄلجہِ کِتاب موٗجوٗد۔ تاج۔ لامہٕ چھِ تاج لٲگِتھ نژان۔ بچو، صُبحس چھِ اَسہِ اَتھ سوال کرٕنۍ، بیٚیہِ چھِ اَسہِ اَتھ چِٹھۍ لیکھٕنۍ۔ انشاءاللہ سُہ کرو أسۍ پگاہ۔